السلام علیکم، اُمید چھم زِ تُہۍ ٲسِو ٹھیٖک پٲٹھۍ تہٕ تُہٕنٛدِس خدمتس منٛز بیٚیہِ اَکہِ لَٹہِ حفیظ اللہ حٲضِر۔ تہٕ آز پیٚیَم بیٛاکھ اکھ دٔلیٖلہ یاد، اکھ کہانی پیٚیَم یاد أکِس کاندرٕ سٕنٛز، یُس أکِس گامس منٛز اوس ژۄچہِ بناوان۔ تہٕ ژۄچہِ اوس واریاہ بناوان، مگر أمۍ سٕنٛز ایٖماندٲری وٕچھِتھ ٲسۍ لُکھ أمِس نِش یہِ ژوٚٹ اَننہِ گژھان تہٕ أمِس ٲس زبردست کٲم اَتھ گامس منٛز چلان۔ کٲمہ گٔے اَکہِ ساتہٕ، یہِ اوس کران کٲم، یہِ اوس اَکہِ ساتہٕ ژوٚٹ بناوان تہٕ یۄس أمِس ژوٚٹ وۄنۍ وۄتھان ٲس، سۄ ٲس لُکھ نِوان تہٕ باقٕے یۄس ژوٚٹ ٲس أمِس، یۄس بچان ٲس، یَتھ نہٕ پَتہٕ لُکھ وُکھ ٲسۍ نِوان کینٛہہ، کیونکہ لُکھ ٲسۍ سُلی نِوان، گٲنٛٹس منٛز نیران ژوٚٹ، 2 گٲنٛٹن منٛز نیران ژوٚٹ، مگر اَکہِ بجہِ پَتھ کُن اوس نہٕ أمِس ژۄچہِ یِوان کٕہٕنۍ۔ لُکھ ٲسۍ نِوان گۄڈٕنیتھٕے، کانٛہہ اوسُس یِوان، سُہ اوس نِوان یِمے ژۄچہِ زٕ ترٛےٚ۔ تہٕ یِتھَے کٲٹھۍ ٲس أمِس کٲم یہِ سَپدان، مگر 3 بجہِ اوس یہِ نیران، یہِ ژوٚٹ، یہِ اوس اَنان یہِ دَجہِ منٛز، نِوان اوس أکِس دٔریاوَس منٛز، تہٕ ژھُنان اوس یہِ دٔریاوَس، دِوان اوس یِم، اَتہِ آسہٕ یِم گاڈٕ، یہِ اوس یہِ ژوٚٹ یِمنٕے گاڈَن دِوان۔ أتھۍ دٔریاوَس منٛز ٲس لَگاوان تہٕ گاڈٕ آسہٕ واریاہ اورٕ یِوان تہٕ یِم آسہٕ بَجہِ بَجہِ گاڈٕ آسہٕ یِوان، یِم آسہٕ یِم اَتھ سَمنٛدرَس منٛز، یُس أمِس سَمنٛدر لَرِ اوس، دٔریاو لَرِ اوس، أتھۍ منٛز آسہٕ یِم گاڈٕ یِوان تہٕ یِم آسہٕ یِم ژۄچہِ کھٮ۪وان تہٕ وۄتھان تہٕ نیران اوس یہِ۔ یِہوٚے چھُ دۄہ دِش یہِ کران۔ تہٕ کٲمہ سپدے، اورٕ آو اکھ نفرا اکھ آو تہٕ یہِ چھُ دِوان اَتھ گامَس منٛز کرٛٮ۪کہٕ۔ أمِس چھِ کینٛہہ پھیٚکِس پٮ۪ٹھ کینٛہہ ژادرِ تہٕ یہِ چھُ یِمَے ژادرِ کٕنان۔ ہے ژادر ما چھو کٲنٛسہِ ضوٚرَتھ؟ ہے ژادر ما چھو کٲنٛسہِ ضوٚرَتھ؟ بہٕ دِمو سَستہٕ ژادر تہٕ وَنان چھُ یِہوٚے۔ تہٕ یہِ ووت أمِس کاندرَس نِش، أمۍ ہیٚتۍ أمِس تیلہٕ وٕٹۍ زٕ تہٕ کھٮ۪وان چھُ۔ دوٚپنَس، "کیٛاہ سا چھُکھا ٹھیٖک؟" دوٚپنَس، "ہے، ٹھیٖک چھُ، ژٕ چھُکھا ٹھیٖک؟" دوٚپنَس، "اَوا، بہٕ چھُس ٹھیٖک۔ کَتہِ کیٛاہ چھُکھ روزان؟" وَنان چھِ أمِس اورٕ یورٕ دٔلیٖل یِہوٚے۔ مگر یُس یہِ کاندُر چھُ، یہِ اوس پنٛنِس کامہِ سۭتۍ مصروٗف تہٕ أمۍ نفرَن ووٚن أمِس، دوٚپنَس، "ژٕ وَن تہٕ مےٚ، کانٛہہ ایٖماندار نفرا ما چھُے، یُس مےٚ سۭتۍ کٲم کَرِ ہا؟" أمۍ دوٚپنَس، "ہے، ایٖماندار نفر چھِنہٕ مےٚ پَتہ ییٚتہِ کینٛہہ۔ وۄنۍ گوٚو، اگرے ژٕ وَنَکھ، بہٕ دِمہٕ کانٛہہ نفرا، یُس ژےٚ سۭتۍ یہِ کٲم کَرِ۔" دوٚپنَس، "ژٕ کر کٲم، ژٕ یہِ مےٚ سۭتۍ۔" دوٚپُس، "ہے نہ نہ، بہٕ کاندٕرۍ کٲم چھُس کران، بہٕ چھُس خۄدایَس حوالہٕ اَصٕل زینان۔" چھُنہٕ أمِس کَتھ کران۔ دوٚپنَس، "کوٗتاہ چھُکھ زینان؟" دوٚپنَس، "ہے، بہٕ چھُس زینان 20 پونٛسہٕ دۄہَس۔" تِمَن زمانَن ٲسۍ پونٛسہٕ تہِ خبر کوٗتاہ۔ اگرے کٲنٛسہِ اکھ کانٛہہ اَٹھٲنی تہِ آسہِ، سُہ اوس أمیٖرَن منٛز یِوان مُجرا۔ تِتھَے کٲٹھۍ دوٚپُس أمۍ، دوٚپنَس، "ہے، بہٕ چھُس 20 پونٛسہٕ زینان۔" دوٚپنَس، "ژٕ یہِ مےٚ سۭتۍ، بہٕ دِمَے ژےٚ 50 پونٛسہٕ۔" گوٚو حٲران۔ دوٚپُس، "50 پونٛسہٕ دِکھا ژٕ مےٚ؟" دوٚپنَس، "اَوا۔" دوٚپنَس، "اَدٕ کٲم کیٛاہ چھِ؟" دوٚپنَس، "ژےٚ چھُے نہٕ کِہیٖنۍ کَرُن، ژےٚ چھُے گۄڈٕنِکۍ 10 دۄہ یِم ژےٚ کٲم چھے، تِم چھِی نہٕ ژےٚ کِہیٖنۍ، ژےٚ چھُے مےٚ سۭتۍ نَژنُے یوت۔" دوٚپنَس، "اچھا، 10 دۄہہِ پَتہٕ؟" دوٚپنَس، "10 دۄہہِ پَتہٕ دِمَے ژےٚ بہٕ کٲم۔" دوٚپنَس، "اَدٕ ٹھیٖک چھُ۔" یہِ گوٚو ماٹِویٹ، دوٚپُن، "ہَتا ییٚتہِ اگر مےٚ ییٚتٮ۪ن 20 پونٛسہٕ چھِ بَنان، یہِ دی 50 پونٛسہٕ ہُتھٮ۪ن۔ غنیٖمت چھُنہ، بہٕ گژھٕ أمۍ سٕے سۭتۍ، مےٚ چھِ 30 پونٛسہٕ علاوٕ یِوان۔ یہِ چھِ اَصٕل نوکری، یہِ چھِ زبردست کٲم۔" أمِس ہُرے لالٕچ تہٕ دوٚپنَس، "اَوا، بہٕ یِمہٕ ژےٚ سۭتۍ۔" دوٚپنَس، "وَتھ سا۔" نَژُن چھُ أمۍ سٕے پَتہٕ پَتہٕ یہِ بِچھٲے ہٮ۪تھ۔ 10 دۄہَن چھُنہٕ أمِس یہِ کِہیٖنۍ کٲم وَنان، نہ چھُس ہۄے وَنان، کیونکہ أمِس گۄڈٕنٮ۪تھٕے ووٚنمُت، 10 دۄہَن چھے نہٕ ژےٚ کٲم، یہِ چھُ أتھۍ وعدَس پٮ۪ٹھ پَکان۔ دَپان، یُتھُے 10 دۄہ گٔے، 10 دۄہ ووٚننَس، دوٚپنَس، "ہے، وَلہٕ سا، وۄنۍ چھے ژےٚ کٲم، وعدٕ مُطٲبِق ووٚنُے ژےٚ مےٚ، 10 دۄہہِ ووٚنُے ژےٚ بہٕ کٲم۔" دوٚپُس، "ہے، اَوا، حقیٖقتٕے، ژےٚ ووٚنُتھ 10 دۄہَن چھُے نہٕ ژےٚ کٲم کِہیٖنۍ، 10 دۄہہِ بعد ووٚنُے ژےٚ بہٕ کٲم۔ ژٕ وَن مےٚ، کۄس کٲم چھِ کَرٕنۍ تہٕ بہٕ چھُس تیار۔" دوٚپنَس، "اَوا، ٹھیٖک چھُ۔" دَپان، أمۍ دوٚپُس، دوٚپنَس، "گُر چھُے نٮ۪برٕ کَنۍ گٔنٛڈِتھ، أمۍ سٕنٛدِس وارَس منٛز چھُے اَکھ ٹھیلہٕ اَکھ، سُہ اَنُن یوٗرۍ۔" دَپان، دوٚپنَس، "ٹھیٖک چھُ۔" دوٚپُن، أمۍ ؤنۍ مےٚ کٲم کانٛہہ نَتہٕ کانٛہہ، ؤنِم کینٛہہ نَتہٕ کینٛہہ کٲم۔ ووٚتھ تہٕ درٛاے یہِ کاندُر اوٗرۍ تہٕ یہِ ٹھیلہٕ اَننہِ۔ ووت یہِ اَتھ وارَس منٛز تہٕ أمۍ وُچھ اَتہِ ٹھیلہٕ اَکھ، أمۍ تُل، دیُتنَس نَکھ تہٕ اوٚنُن أمۍ سٕے أمِس نفرَس نِش۔ دوٚپنَس، "ہے، یہِ کیٛاہ سا چھُ یہِ ٹھیلہٕ یُس ژےٚ مےٚ ووٚنمُت اوسُتھ؟ سُہ ہسا چھُ یہِ کہِ اَتھ چھُ گنٛڈا ونٛڈا کٔرِتھ، یہِ چھُ وُچھان اَتھ تہٕ وزن تہِ اوسُس جانٕے۔" دوٚپنَس، "یَتھ چھُ وزن جان، یہِ اَتھ منٛز کیٛاہ چھُ؟" دوٚپنَس، "ژٕ تُلُن سا یہِ نَکھَس تہٕ پَکھ سا ژٕ مےٚ سۭتۍ۔" کٲمہ گٔے تہٕ یہِ چھُ پَکان أمِس سۭتۍ پَتہٕ پَتہٕ، پَتہٕ پَتہٕ، پَتہٕ پَتہٕ۔ أمۍ نیوٗ یہِ جنٛگلہٕ کِنۍ۔ دَپان ہیٚنٛدو، دوٚپُن، "ہے، یوٚت واتہِ، توٚت واتہِ، گُجرٮ۪ن ہُنٛد گژھِ ہا، بٔکٕروالَن ہُنٛد گژھِ ہا، مےٚ کیٛاہ اَتھ سۭتۍ؟ مےٚ چھِ پَنٕنۍ کٲم، أمۍ دیُت مےٚ یہِ ٹھیلہٕ، مےٚ چھُ پَکناوُن، چھُ یہِ أنٛدرٕ یِہوٚے سونٛچان۔ کٲمہ گٔے تہٕ یُتھُے وۄنۍ یہِ سٮ۪ٹھاہ پوٚک أمِس پَتہٕ پَتہٕ، ووت أکِس جنٛگلَس منٛز، تَتہِ وُچھُن بوٚڑ بالا ہیوٚر کُن، اَکھ کَنیوٗ بالا وُچھُن کھڑا تہٕ أتھی دوٚپنَس رُک۔ دوٚپنَس، "کھول سا ژٕ یہِ۔" دَپان، أمۍ ییٚلہِ یہِ کھول، ژھُنُن گنٛڈ ونٛڈ یَلہٕ، دوٚپُن، اَتہِ وُچھُن بستہٕ۔ اَتہِ وُچھُن گٲو سٕنٛز بستہٕ۔ دوٚپنَس، "ہے، بستہٕ کیٛاہ چھُ؟ اَتھ کیٛاہ چھُ کَرُن یَتھ بستہِ؟" دوٚپنَس، "ژٕ کَر کٲم، ژٕ وُچھ اَتھ منٛز واتہِ کھا ژٕ۔" دَپان، أمۍ دوٚپُس، "ہے، اَدٕ بہٕ واتہٕ اَتھ منٛز، یہِ چھُ کھُلہٕ ڈُلہٕ۔" ہُرِ سَنیو نہٕ کینٛہہ، دوٚپنَس، "اَدٕ ژےٚ کیٛاہ چھُے کَرُن؟" دوٚپنَس، "ہے، مےٚ چھُے مینٕنۍ یہِ بستہٕ۔" دوٚپُن، "ہتا مےٚ وَنے نہٕ کانٛہہ، مےٚ کیٛاہ کَرِ؟" أمۍ تہِ سوٗنٛچ نہٕ تیوٗتاہ کینٛہہ تہٕ سُہ سیٚدیو اَتھ بستہِ منٛز سیٚدیو اَتھ۔ دَپان، یُتھُے یہِ بستہِ منٛز سیٚدیو، أمۍ تُل ٹھیلہٕ تہٕ کوٚرُن اَتھ گنٛڈ۔ دَپان، یُتھُے چِڑٕ گنٛڈ دیُتنَس، دوٚپنَس، "یہِ کانٛدُر پھَسیو أتھۍ منٛز، پھَسیو یہِ کانٛدُر اَتھ بستہِ منٛز، اَتھ منٛز چھُ ٹھیلہٕ، ٹھیلَس منٛز یہِ بستہٕ چھےٚ ٹھیلَس منٛز۔" أمۍ دیُت پٮ۪ٹھ ٹھیلَس گنٛڈ تہٕ دَپان، ہُہ چھُ دِوان کرٛٮ۪کہٕ، "ہے، مےٚ کیٛاہ کوٚرُے ژےٚ؟ مےٚ ترٛاو یَلہٕ، ژےٚ بہٕ بستہِ منٛزٕے پھسوتھَس، مےٚ کیٛاہ کوٚرُے؟" یہِ چھُ دِوان کرٛٮ۪کہٕ۔ أمِس گوٚو دَم بِچٲرِس أتھۍ منٛزٕے۔ دَپان، یہِ ووٚتھ تہٕ ژوٚل یہِ، یُس یہِ نفر اوس، یہِ ووٚتھ تہٕ ژوٚل۔ دَپان، کینٛہہ کالا گوٚو تہٕ دَپان، یِم گرٛٮ۪دٕ چھِ آسان، تِم بَجہِ بَجہِ گرٛٮ۪دٕ، دَپان، یِم آیہِ تہٕ یِم وٕچھ اَتھ ٹھیلَس اورٕ یورٕ۔ یِم آیہِ اَکھ زٕ تہٕ یِمو دِژ اَتھ ٹھیلَس تھَپھ تہٕ یِمو نیوٗ یہِ تھوٚدُے تُلِتھ تہٕ کھولُکھ اَتھ ہیوٚر، اَتھ یُس کَنہِ پَل یُس پہاڑ اوس، أتھۍ کھولُکھ یہِ ٹاپَس پٮ۪ٹھ، اَتھ کَنہِ ٹاپَس یُس پہاڑ اوس، أتھۍ ٹاپَس پٮ۪ٹھ واتنووُکھ یہِ نفر۔ اَتھ بستہِ منٛز یۄس یہِ بستہٕ ٲس، اَتھ منٛز پٮ۪ٹھٕ اوس ٹھیلہٕ، ٹھیلَس منٛز ٲس یہِ بستہٕ، بستہِ منٛز اوس یہِ۔ یِمو کٔر کٲم تہٕ یِمو لوم اَتھ ٹھیلَس ویلَس یِمو گرٛٮ۪دو، یِمو ژھُن یہِ ٹھیلہٕ یَلہٕ تہٕ ہُہ گوٚو بستہِ منٛز یَلہٕ، ہُم کھوٗژۍ یِم گرٛٮ۪د، یِم وَژھٕ ژَجہِ۔ دَپان، یہِ گوٚو حٲران، یہِ چھُ دَپان، أمۍ نفرَن کیٛازِ تھوٚوُس بہٕ بنٛد یَتھ منٛز؟ ہسا مےٚ کٕم گۄناہ ٲسۍ کٔرمٕتۍ؟ أمۍ نفرَن تھوٚوُس بہٕ بنٛد یَتھ بستہِ منٛز۔ أمِس کیٛاہ دٔلیٖلا گٔے یہِ؟ أمِس چھُنہٕ سَمجھا تَران کینٛہہ۔ دَپان، اَتہِ وُچھُن گۄپھا اَکھ، دوٚپُن، ہے، یَتھ گۄپھِ منٛز ما آسہِ کانٛہہ رانٛٹسا وانٛٹسا؟ یہِ چھُ وۄنۍ کھوٗژۍ کھوٗژی وٕچھان اَتھ گۄپھِ۔ یُتھُے برونٛٹھ کُن ووت تہٕ أمۍ یُتھُے اَتھ نظرا وظرا ترٛٲو اورٕ یورٕ، أمۍ وٕچھ اَتہِ چاندِ رۄپیہِ، أمۍ وٕچھ اَتہِ خزانہٕ۔ دَپان، یہِ گوٚو حٲران، یہِ چھُ دَپان، ہے، یہِ بَلاے، یہِ خزانہٕ کٔمۍ اوٚن یور؟ یہِ چھُ حٲران وٕچھِتھ اَتھ۔ سونٛچان چھُ یہِ، دَپان چھُ، یہِ خزانہٕ کٔمۍ چھُ تھوٚومُت؟ یہِ چھُ أتھۍ سۭتی سونٛچان تہٕ بۄنہٕ گٔیَس ہُمِس نفرٕ سٕنٛز آواز، ییٚمۍ یہِ اَتھ بستہِ منٛز بنٛد تھایے، پٮ۪ٹھٕ تھاینَس ٹھیلہٕ دِتھ، أمۍ سٕنٛزٕے آواز گٔے، دوٚپنَس، "ہو، زِندَے چھُکھو؟" دَپان، ہُمۍ دِژ بۄن کُن نظر، تَتہِ وُچھُن یہِ نفر، دوٚپنَس، "ہو، ژےٚ کیٛازِ ژھُنتھَس بہٕ؟" أمِس چھُ جہل، أمۍ تُج تہٕ لگایَن أمِس کَنہِ۔ أمۍ دوٚپ، دوٚپنَس، "ہے، ژٕ پھَسیوکھ وٕنکٮ۪س، ژٕ چھُکھ اَتھٮ۪ن، ژٕ ہیٚکَکھ نہٕ ؤسِتھ، ژٕ اَگرَے وۄٹھ لگایَکھ، بۄنہٕ چھے گاڈٕ، یِم کھیٚنی، اَتہِ چھے بَجہِ بَجہِ گاڈٕ، یِم کھیٚنی، اَتہِ اَگرَے روزَکھ، اَتہِ چھُنہٕ کھٮ۪ن کِہیٖنۍ، ژٕ پھَسیوکھ وۄنۍ۔ وۄنۍ کر ژٕ کٲم، مےٚ چھِ اَتیُک یُس اَمِچ وَتھ چھِ پَتہ، مےٚ چھے پَے ژٕ کِتھ کٲٹھۍ وَسَکھ اَتہِ بۄن۔ ژٕ کر کٲم، ژٕ دِ مےٚ گۄڈٕ اَتہِ یُس اَتہِ یہِ چاندِ رۄپیہِ چھے، ژٕ تھاو یِم اَتھ ٹھیلَس منٛز، یِم لَگاو یوٗرۍ، بیٚیہِ چھُ اَتہِ سۄن، یہِ لَگاو یوٗرۍ۔" دَپان، أمۍ دوٚپُس، "ٹھیٖک حظ چھُ، مگر مےٚ وَن ژٕ، بہٕ کَپٲرۍ وَسہٕ وۄنۍ؟" یہِ چھُ حٲرانٕے، دَپان چھُ، "وۄنۍ گژھِ بہٕ بۄنٕے وَسُن، لالچی چھَم نہٕ تیٖژاہ کینٛہہ، مگر بۄن تہِ گژھَس وَسُن، دوٚپُس، ہے، مہربٲنی کٔرِتھ، وۄنۍ پھَسوتھَس ژےٚ بہٕ، مگر ژٕ وال مےٚ ییٚتہِ وۄنۍ بۄن، ژےٚ یوٗتاہ تہِ سۄن گژھِ، ییٖژاہ تہِ یِم چاندِ رۄپیہِ گژھِ، بہٕ دِمَے ژےٚ، مگر مےٚ وال ییٚتہِ بۄن۔" دَپان، أمۍ تُج جٔڑ سۭتۍ تہٕ لگایَن اَتھ ٹھیلَس منٛز، دوٚپُن، "ہَتو، بہٕ چھُس وٕنکٮ۪س زِندٕ، دٮ۪و یِہوٚے بَچایہِ تہِ۔" أمۍ تُج یِم ٹھیلہٕ، تھایہِ یِم ٹھیلَس منٛز گٔنٛڈِتھ تہٕ لگوون أمِس یہِ سۄنہٕ سُنٛد ٹھیلہٕ پٮ۪ٹھٕ بۄن۔ کٲمہ گٔے تہٕ دَپان، ہُمۍ تُل تہٕ تُلُن نیوٗ سۄنہٕ سُنٛد ٹھیلہٕ تہٕ ووٚتھ تہٕ ژوٚل۔ دَپان، ہُہ چھُ دَپان، ہے، یے ژوٚل، ہُہ چھُ دِوان کرٛٮ۪کھ، ہے، ہَتو، مےٚ بَچاو، بہٕ لوٚگتھَس تانَس، ژےٚ وۄنۍ سۄن تہِ نیوٗتھ، مےٚ بَچاو اَتہِ۔ مےٚ کیٛاہ کوٚرُے ژےٚ؟ بہٕ ژھُنتھَے ژےٚ ییٚتھۍ پہاڑَس پٮ۪ٹھ ترٛٲیِتھ، مےٚ بَچاو۔ دَپان، یہِ چھُ پۄشتاوان، دَپان چھُ، أمِس ترٛایہِ بٔلۍ مےٚ یہِ سۄنہٕ ٹھیلہٕ۔ أمِس گٔے اَمچی شاید لالٕچ، أمۍ ژھُنُس بہٕ ییٚتھی ترٛٲیِتھ، بہٕ پھَسیوس وۄنۍ ییٚتھۍ پہاڑَس پٮ۪ٹھ، بہٕ مَرٕ۔ چھُ یہِ وَدان وۄنۍ بِچور پانَس سۭتۍ، گوٚو خۄشٕک۔ دَپان، یہِ چھُ وۄنۍ وٕچھان، بہٕ وٕچھٕ وۄنۍ پانَے کانٛہہ وَتھا پَتھا، بہٕ وَسہٕ اَمہِ پہاڑ پٮ۪ٹھ تَپٲری بۄن، بہٕ بَچہٕ دٮ۪و۔ دَپان، یُس یہِ گۄپھ وٕچھان اَتہِ، دَپان، یہِ کھوٚت أتھۍ پٮ۪ٹھ، دَپان، اَتہِ وٕچھان أڈجہِ، اِنسان أڈجہِ وٕچھان، کَلہٕ ہیٚرِ وٕچھان اَتہِ، مگر یِم کھٮ۪مژٕ یِمو گرٛدو وٮ۪دو۔ دَپان، أمۍ دِژ پانَس ڈٮ۪کَس ژٔنٛڈ، دوٚپُن، ہَتو، یِمَن سۭتۍ تہِ چھُ یِہوٚے ژھَل وٕنِس تام گوٚمُت۔ ییٚتہِ چھُ سۄن واریاہ۔ مےٚ باسان، یُس یِہوٚے نفر اوس، أمۍ نفرن چھِ کٲم کٔرمٕژ، أمۍ چھِ یِتھَے کٲٹھۍ ژھَل کٔرمٕتۍ، أمۍ چھِ خبر کۭتیٛاہ مٲرمٕتۍ ییٚتہِ۔ تہٕ یہِ چھُ نِوان سوزان ٹھیلہ ٹھیلہ، أمۍ چھُ یِہوٚے اکھ اکھ ٹھیلہ نِوان تہٕ ژَلان۔ مگر یُس سۄن یُس چھُ، یہِ چھُ اَتھ گۄپھِ منٛز بٔرِتھ۔ دَپان، یہِ چھُ پَشتاوان، دَپان چھُ، بہٕ تہِ پھَسیوس ییٚتھۍ کارَس، بہٕ تہِ پھَسیوس ییٚتھۍ ژھَلَس منٛز۔ وۄنۍ کیٛاہ بَنہِ؟ وۄنۍ گژھِ مےٚ کُنہِ طریٖقہ وَتھا پَتھا یِنۍ، بہٕ وَسہٕ اَمہِ بالہٕ پٮ۪ٹھ بۄن۔ چھُ یہِ پَشتاوان، ژھانٛڈان چھُ، اَتہِ چھُس نہٕ اَتھے وَتھے یِوان کِہیٖنۍ۔ تہٕ روٗد اَتھ دٔریابَس پٮ۪ٹھ، یُس سُہ پہاڑ چھُ، أتھۍ بۄنہٕ کَنہِ چھُ دٔریاب، تہٕ یہِ چھُ وٕچھان أتھۍ دٔریابَس کُن۔ یہِ چھُ دَپان، ہَتا ییٚتہِ مَرٕ بہٕ فاقہٕ سۭتۍ، ییٚتہِ تہِ بَچاے نہٕ مےٚ کانٛہہ۔ چھُنا سٮ۪ٹھاہ غنیٖمت چھُ، بہٕ لَگاو یَتھ دٔریابسٕے منٛز وۄٹھ۔ اَتہِ وایو ژھانٛٹھا وانٛٹھا، اَتہِ بَچو، مگر ییٚتٮ۪ن مَرٕ بہٕ۔ ییٚلہِ أمِس بۄچھِ لٔج واریاہ، تہٕ یہِ چھُ سونٛچان یِہوٚے، یہِ دَپان، مےٚ چھُنہٕ کِہیٖنۍ ضوٚرَتھ، یہِ سۄن وۄن چھُ، یہِ ژھٕنہٕ بہٕ ییٚتی ترٛٲیِتھ۔ مےٚ رَچہِ زُوٕے بَچہِ ہا، یہِ سۄن کَتھ لَگہِ؟ بہٕ اوسُس کاندرٕ کامہِ منٛزٕے پَنٕنۍ رۄپیہِ 10 اوسُس زینان، بہٕ اوسُس خۄش تَتھ منٛز۔ کٲمہ گٔے، أمۍ تُل خۄداے سُنٛد ناو ہٮ۪تھ تہٕ لگٲوٕنۍ وۄٹھ پٮ۪ٹھَے تہٕ گوٚو اَتھ دٔریاوَس منٛز۔ اورٕ آیہِ گاڈٕ، یِم کھیٚیَن أمِس، مگر أمِس چھَنہٕ گٲڈ تہِ اَتھٕ لاگان کینٛہہ۔ یہِ چھُ گوٚو حٲران، یہِ چھُ دَپان، یِم گاڈٕ کیٛازِ چھَنہٕ مےٚ کھٮ۪وان؟ یِم چھَنہٕ مےٚ کھٮ۪ونٕے، کیونکہِ نَتہٕ کھیٚیَن یِم، یِم چھِ بَجہِ بَجہِ گاڈٕ، یِم کھیٚیَن مےٚ۔ وۄنۍ ژھانٛٹھا وانٛٹھا کھوٚت یہِ اَتھ بٔٹھِس پٮ۪ٹھ تہٕ أتی پیوٚوُس خیال، دوٚپُن، ہتا یے چھِ میٛٲنۍ نیکی، یۄس بہٕ یِمَن ژوٚٹ اوسُس ترٛاوان ہُہ دٔریاوَس منٛز۔ یِمو پرٛزنووُس بہٕ، یِمو کھیوٚوُس نہٕ بہٕ کینٛہہ۔ تہٕ پَران چھُ کوٚرُن شُکُر خۄدایَس کُن، دوٚپُن، خۄدایا، یہِ نیکی آیَم وٕنکٮ۪س ضوٚرَتھ، یہِ نیکی آیَم وٕنکٮ۪س بکار، تہٕ سٮ۪ٹھاہ سٮ۪ٹھاہ پروردگارا، چون شُکریہ۔ تہٕ ووٚتھ تہٕ درٛاو۔ سُہ چھُ یہِ أتی حٲران، یہِ کاندرٕ کامہِ منٛز، یہِ ژھانٛڈان چھُ یہِ نفر، یہِ چھُ دَپان، بہٕ ترٛاوَن نہٕ یہِ وۄنۍ، یہِ بہٕ کَرَن ختم یہِ۔ اَتہِ آوُس نہٕ اَتھِ وٕتھِ یہِ نفر کینٛہہ، تہٕ لوٚگ یہِ بِچور بیٚیہِ أتھۍ کاندرِ کامہِ سۭتۍ پَنُن پان، کٲم تھٲوِن أتھۍ سۭتۍ، أتھۍ کاندرِ کامہِ سۭتۍ کوٚرُن بیٚیہِ أتھۍ سۭتۍ پَنُن پان آوُر۔ تہٕ ؤری اکھ زٕ گٔے تہٕ یہِ چھُ کاندرِ کٲمٕے کران تہٕ أمِس چھُ مٔشِتھ گوٚمُت یہِ سورُے واقعہ۔ تہٕ اَتہِ گٔے نٮ۪برٕ کرٛٮ۪کھ، ہے، بِچھے مہ ہیٚیِو کانٛہہ، ہے، بِچھے مہ ہیٚیِو کینٛہہ۔ ہُمِس پیوٚو یاد، دوٚپُن، یہِ ما چھُ سُے نفر یُس تَمہِ دۄہ اوس دَپان، أمۍ ترٛٲو دٲر یَلہٕ، أمِس پیٚیہِ دوٗری نظر۔ تہٕ یہِ سُے نفر تھوڑا أمِس دٲڑا وٲڑا آمٕژ، مگر أمۍ پرٛزنوو۔ مگر أتی پیوٚوُس خیال، دوٚپُن، أمۍ آسن خبر کۭتیٛاہ نفر نِمٕتۍ وٕنِس تام، أمۍ سُنٛد بیولٕے گالہٕ بہٕ۔ أمِس کَرٕ بہٕ کینٛہہ نَتہٕ کینٛہہ ژھَل، یہِ پھَسان بہٕ أتھۍ قٕصَس منٛز وۄنۍ۔ اَمیُک یی نہٕ فٲیدٕ کینٛہہ، بہٕ ترٛاوٕ أمِس نالَس تَل، بہٕ ژُوٕ أمِس سۭتۍ لَڑٲے۔ اَمیُک یی نہٕ فٲیدہ وٲیدہ کینٛہہ، تہٕ وۄنۍ ہاوٕ بہٕ أمِس۔ أمۍ کٔر کٲم، أمِس ٲس اَتھٮ۪ن مِشیٖن، أمۍ کٔر یہِ مِشیٖن، أمۍ کوٚر پٕلین شیو، پٮ۪ٹھٕ دِژٕن ٹوپیا ووپیا، أمۍ لوگ یہِ صدریا ودریا لٲجِن، أمۍ بدلوو پَنُن پان تھوڑا، پَنُن یُس یہِ پَنُن طریٖقہٕ اوسُس یہِ بدلوو، تہٕ ووٚتھ تہٕ درٛاو۔ دوٚپمَس، ہے، کیٛاہ سا چھُکھ کٕنان؟ دوٚپنَس، ہے، یہِ کہِ یہِ چھُس بہٕ یِم ژادرٕ کٕنان نِکاح۔ دوٚپنَس، ہے، مےٚ کیٛاہ چھُ اَتھ ژادرِ کَرُن؟ مےٚ دِ تہٕ کینٛہہ کٲم۔ وۄنۍ چھُ وَنان أمِس یورٕ، مےٚ دِ کٲم۔ دوٚپنَس، بہٕ دِمہٕ ژےٚ سۭتۍ ژادرِ کٕننہِ، مےٚ دِ تہٕ کٲمہ پانَس سۭتۍ کینٛہہ۔ دَپان ہُمۍ نفرَن سوٗنٛچ، دوٚپُن، ہو، آز آو مےٚ شِکار اورَے یِوان، یہِ وَنان مےٚ اورَے، مےٚ دِ کٲم۔ دوٚپنَس، ہے، اَدٕ بہٕ دِمَے ژےٚ کٲم، مگر ژٕ چھُس دِوان 30 پونٛسَن پٮ۪ٹھ بہٕ کٲم۔ دوٚپُن، أمۍ دوٚپ، 30 پونٛسہٕ گٔے واریاہ۔ تہٕ تَمہِ دۄہ اوس یہِ 50 پونٛسہٕ دِوان، آز ووٚنُن تیٚلی 30 پونٛسہٕ، بہٕ چھُس أمِس یورَے وَنان، مےٚ دِ سا کینٛہہ کٲم۔ دوٚپنَس، ہے، بہٕ کَرٕ ژےٚ سۭتۍ کٲم۔ دوٚپنَس، مگر 10 دۄہَن چھِنہٕ ژےٚ کٲم کَرٕنۍ کینٛہہ، 11مہِ دۄہہِ کَرٮ۪کھ ژٕ کٲم۔ دوٚپنَس، ہے، مےٚ وَن تہٕ ژٕ وٕنکٮ۪سٕے کٲم کَرٕنۍ، بہٕ کَرٕ وٕنکٮ۪سٕے شروٗع، ژٕ وَن مےٚ کٲم کیٛاہ چھِ۔ دوٚپنَس، نہ، بہٕ وَنَے ژےٚ 10 دۄہہِ کٲم، کَر توٚتام شٲہی، مگر ژےٚ چھُے 10 دۄہَن مےٚ پَتہٕ پَتہٕ نَژُن۔ دوٚپنَس، ٹھیٖک چھُ۔ ووٚتھ تہٕ درٛاو أمۍ سٕے سۭتۍ۔ مگر ہیٚمۍ نفرَن پرٛزنوو نہٕ یہِ کینٛہہ، یہِ چھُ سُے نفر، أمۍ چھِ خبر کۭتیٛاہ ژھَل کٔرمٕتۍ لُکَن، أمِس کَتہِ روزن یاد۔ تہٕ یہِ چھُ دۄیہِ وٕہٕرۍ بدلیومُت واریاہ، ییٚمِس تہِ چھِ آمٕژ واریاہ فرق بٕتھِس منٛز، ہُمِس تہِ چھُ فرق، تہٕ أمۍ چھُنہٕ پَنُن پان پرٛزناوان کینٛہہ۔ تہٕ ووٚتھ تہٕ درٛاے أمۍ سٕے یہِ پَتہٕ پَتہٕ، تہٕ یہِ ٹھیلہٕ ہٮ۪تھ اَتھ منٛز یہِ بَستہٕ ٲس، واتنووُن یہِ برابر أتھۍ جگہَس پٮ۪ٹھ، ییٚتھٮ۪ن أمِس یہِ ژھَل کَرے۔ دوٚپنَس، کھول سا یہِ ٹھیلہٕ۔ دَپان، أمۍ یُتھُے یہِ ٹھیلہٕ کھول، أمِس چھُ پَیی اَتھ منٛز کیٛاہ چھُ۔ کھوٗجِن یہِ تہٕ اَتھ منٛز چھُ بَستہٕ۔ دوٚپنَس، ہے، یَتھ کیٛاہ چھُ کَرُن بَستہٕ؟ وَنان چھُ أمِس، مطلب، زَن چھَنہٕ أمِس پَیی۔ دوٚپنَس، ژٕ اَژ یَتھ منٛز، بہٕ وٕچھٕ ژٕ یِکھا یَتھ منٛز برابر۔ دوٚپنَس، ہے، مےٚ تَگہِ نہٕ اَتھ منٛز اَژُن گۄڈٕ کینٛہہ، گۄڈٕ ہاو مےٚ ژٕے کانٛہہ کِتھ کٲٹھۍ اَژٕ بہٕ منٛز۔ لوگ أمۍ یِہوٚے چوڑا ہیوٗ۔ دوٚپنَس، مےٚ وَن ژٕ گۄڈٕ اَتھ منٛز أژِتھ کِتھ کٲٹھۍ اَژٕ بہٕ اَتھ منٛز کیٛاہ؟ دوٚپنَس، ہے، یِتھ کٲٹھۍ ہسا ہُمۍ ترٛایہِ زنٛگہٕ زٕ، ہُمِس ما چھِ پَیی نفرَس۔ دوٚپنَس، یِتھ کٲٹھۍ ہسا اَژٕ ژٕ، آیہِ اَتھ بَستہِ منٛز۔ أمۍ تُل تہٕ کوٚرنَس پٮ۪ٹھ گنٛڈ۔ أمۍ کاندٕرۍ کوٚر أمِس گنٛڈ، أمۍ کوٚر أمِس ژھَل۔ اورٕ آیہِ یِمَے گرٛدٕ، یِمو تُل یہِ ٹھیلہٕ تہٕ کھولُکھ ہیوٚر۔ اَتھ کَنیوٗ بالَس پٮ۪ٹھ کھولُکھ، یَتھ نہٕ نہ وَسنَس چھِ جاے تہٕ نہ کھسنَس چھِ جاے۔ تہٕ دَپان یُتھُے وۄنۍ یہِ اَتہِ یِمو گرٛدٕ ژھُن یَلہٕ تہٕ یہِ گوٚو یِتھ کَنہِ پہاڑَس پٮ۪ٹھ کھڑا۔ ترٛٲوٕن بۄن کُن نظر، دوٚپنَس، "او، ژےٚ کیٛازِ تھوٚوتھَس بہٕ بنٛد؟ بہٕ یِمو گرٛدو کھولُس۔ چھُ یہِ واریاہ جھَل چھانٛڈان۔" أمۍ دوٚپُس بۄن، دوٚپنَس، "ہے، پرٛزنوتھ ہسا، بہٕ چھُس سُے کانٛدُر، ییٚمِس ژےٚ اَکہِ ژھَل کوٚرُتھ۔" دوٚپنَس، "کۭتِہَن دیُتُتھ أمِس تٔمۍ ژھَل کوٚرمُت؟ آز کوٚرُے پروردِگارَن ژےٚ ژھَل۔" دوٚپنَس، "ہے، ہاو بہٕ وۄنۍ۔" دوٚپنَس، "ہے، مےٚ وال تہٕ ژٕ کِتھ کٲٹھۍ بچوکھ یہِ؟" دوٚپنَس، ہے، مےٚ چھُ اَکھ وَتھ، اَکھ وَتھ چھَم، سۄ چھَنہٕ ژےٚ تہِ پَتہ کینٛہہ۔ اَتھ منٛز چھِ خبر کۭتیٛاہ نفر مٲرمٕتۍ۔ اَتھ منٛز کھٔتۍ ژےٚ خبر کۭتیٛاہ نفر اَتھ کَنہِ پہاڑَس پٮ۪ٹھ۔ اَکھ تہِ بچو نہٕ، مگر مے چھُ اَکھ طریٖقہٕ، ییٚمہِ سۭتۍ بہٕ بچووُس۔ سُہ وَنَے نہٕ ژےٚ بہٕ کینٛہہ۔" دوٚپنَس، "ہے، نہ، نہ، وۄنۍ مہربٲنی کٔرِتھ وَن۔" دوٚپنَس، "تیٚلہِ ترٛاوکھ نا سۄنہٕ ٹھیلہٕ اَتہِ بۄن کُن؟" دوٚپُن، "ہِندوٗ سا، ٹھیٖک چھُ، بہٕ ترٛاوے ژےٚ سۄنہٕ ٹھیلہٕ، مگر مےٚ وَن ژٕ سۄ وَتھ کَپٲرۍ چھِ، یَپٲرۍ ژٕ بچووُکھ، بہٕ تہِ بَچہٕ۔" دوٚپُن، یہِ چھُ أمِس سوال کَران۔ دوٚپنَس، "اَوا، ژٕ دِ سۄنہٕ ٹھیلہٕ اَکھ مےٚ، بہٕ وَنَے۔" أمۍ تُل تہٕ تھوٚون یہِ سۄنہٕ ٹھیلہٕ، کوٚرُن یہِ بنٛد اَتھ ٹھیلَس منٛز سۄن، لَگوونَس پٮ۪ٹھَے بۄن۔ دوٚپُن، أمۍ تُل سۄنہٕ ٹھیلہٕ، لَگووُن پٔتۍ کِنۍ تہٕ ووٚتھ تہٕ ژوٚل یِتھَے کٲٹھۍ برابر۔ دوٚپُن، أمِس پیٚیہِ برابر سۄے کَتھ یاد کہِ بہٕ تہِ ژوٚلُس یِتھَے کٲٹھۍ۔ وۄنۍ چھُ نفر اَتھ پٮ۪ٹھ۔ تہٕ أمۍ دِژ اَتھ سٲرسٕے نظر، اَتہِ ییٚلہِ نہٕ کِہیٖنۍ اوس، أتھۍ چھُ یِتھ کَنہِ پہاڑَس پٮ۪ٹھ بِہِتھ۔ دوٚپُن، اَتہِ چھُنہٕ کانٛہہ تہِ وَتھ یَپٲرۍ بہٕ نیرٕ ہا۔ تہٕ دوٚپُن، اَما یہِ کِتھ کٲٹھۍ بَچو؟ دٔلیٖل کیٛاہ گٔے؟ یہِ کِتھ کٲٹھۍ بَچو ییٚمہِ پہاڑٕ پٮ۪ٹھ؟ کانٛہہ نَتہٕ کانٛہہ طریٖقہٕ چھُس۔ دَپان، أمِس پیوٚو اَکھ ترکیٖب سونٛچ أمۍ، اَکھ خیال پیوٚو أمِس، دوٚپُن، شاید چھُ یہِ درٛامُت راتھ کیُتھ۔ مےٚ باسان، گاڈٕ چھَنہٕ راتھ کیُتھ نَژان کینٛہہ، أمۍ آسہِ راتھ کیُتھ وۄٹھ لگٲومٕژ، یہِ بَچو۔ دوٚپُن، یُتھُے وۄنۍ شام ٹایم گوٚو، اَنہِ گٔٹ گٔے، تہٕ دَپان، أمۍ تُج تہٕ لگٲوٕن وۄٹھ، بَنایہِ گاڈٕ تہٕ یِمو کھیوٚو یہِ، یِمو ترٛوو نہٕ یہِ کینٛہہ۔ تہٕ أتھۍ سۭتی چھِ اَمیُک دٔلیٖل ہُنٛد مطلب، یُس کٲنٛسہِ ژھَل کَرِ، کانٛہہ وقت چھُ یِوان سُہ تہِ أمِس نفرَس تہِ، پانَس تہِ چھُ أمِس سُے ژھَل گژھان۔ تہٕ مِلو بیٚیہِ کُنہِ بدلہِ کہٲنی منٛز برونٛٹھ کُن۔ توٚتام السلام علیکم۔